مُسلمانو، ذِکرس چھِ مراتب، درجہٕ۔ اکھ ذِکر گوٚو، اِنسان چھُ زبٲنۍ پران، یہِ تہِ چھُ اکھ درجہٕ۔ بیٛاکھ گوٚو، دِلس اندر چھُ أمِس، یہِ تہِ چھُ اکھ درجہٕ۔ بہٕ سمجھاو پتہٕ برونٛٹھ کُن انشاءاللہ کِتھ پٲٹھۍ۔ بیٛاکھ گوٚو، یہِ چھُ عملی طور کانٛہہ رٕژ کٲم کران، یہِ تہِ چھُ اکھ درجہٕ۔ مُسلمانو، بہتریٖن درجہٕ چھُ، مرتبہٕ چھُ ذِکرُک، سُہ گوٚو اکھ اِنسان آسہِ دِل تہِ تہٕ زبٲنۍ تہِ ذِکر کران رۄبِ کاینات۔ دِل تہِ تہٕ زبٲنۍ تہِ آسٮ۪س رۄب یاد۔ یہِ چھُ بہتریٖن درجہٕ۔ سُہ گوٚو کِتھ پٲٹھۍ؟ دِلس منٛز آسہِ یہِ تصدیٖق کران، زبٲنۍ آسہِ پران، لیکن أمِس آسہِ پتہ بہٕ کیٛاہ چھُس پران۔ أمِس آسہِ نہٕ کٲشِر پٲٹھۍ گوٚمُت سُہ ہُہ کینٛہہ، لا الہ الا اللہ ہُتہِ نہٕ پَیی أسۍ کیٛاہ چھِ پران، نہ، بلکہِ یہِ آسہِ زبٲنۍ پران، لیکن أمِس آسہِ پتہ بہٕ کیٛاہ چھُس پران۔ یہِ چھُ بہتریٖن درجہٕ ذِکرِ ہُنٛد۔ بیٛاکھ گوٚو، بیٛاکھ اِنسان چھُ زبٲنی یوت پران، یہِ تہِ چھُ صحیح، اَتھ چھُنہٕ پرواے۔ کِتھ پٲٹھۍ؟ اکھ اِنسان چھُ گٲڑۍ چلاوان، کانٛہہ بایِک چلاوان، اَمہِ ساتہٕ ہیٚکہِ نہٕ اَتھ پٮ۪ٹھ یہِ زیادٕ سوٗنٛچِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ دِلہٕ سۭتۍ یہِ زیادٕ سوٗنٛچِتھ، بلکہِ یہِ تھایہِ زبٲنہِ پٮ۪ٹھ۔ کانٛہہ اِنسان چھُ کانٛہہ کٲم کران، اَمہِ ساتہٕ ہیٚکہِ زبٲنہِ پٮ۪ٹھٕے تھٲیِتھ۔ یہِ تہِ چھُ اکھ درجہٕ ذِکرِ ہُنٛد، یہِ تہِ چھُ ثواب۔ بیٛاکھ اِنسان چھُ مُسلمانو دِلہٕ سۭتۍ یوت۔ کِتھ پٲٹھۍ؟ اکھ اِنسان چھُ کارٕبار کران، یہِ چھُ مینان، تولان، زینان، کماوان، کٕنان وغیرہ۔ وۄنۍ چھُ یہِ مثال کینٛہہ تولان یا مینان، یہِ چھُ خیال تھٲیِتھ، زبٲنۍ پٮ۪ٹھ چھُنہٕ أمِس کِہیٖنۍ۔ یہِ چھُ خیال تھٲیِتھ، ترٛکڑ رٔٹِتھ برونٛٹھ کُن یا ڈِجٹل کھنٛڈ چھُ، یہِ چھُ ترٛاوان اکھ پھوٚلا، مثال گنٛڈٕ پھوٚل، ٲلوٕ پھوٚل، روٚنٛٹھ وانٛگُن یا کینٛہہ تہِ۔ یہِ چھُ ترٛاوان، مگر زبٲنۍ پٮ۪ٹھ چھُنہٕ أمِس کِہیٖنۍ۔ یہِ چھُ خیال تھٲیِتھ، یہِ چھُ بار بار دِوان اُکُن نظر۔ یہِ کیٛازِ دِوان بار بار اُکُن نظر؟ تاکہِ برابردی گٔژھ اَتھ گژھٕنۍ، میونُے گوٚژھ أمِس کُن علاوٕ گژھُن، نہ کہِ أمِس گوٚژھ کم روزُن میانہِ دٔسۍ۔ واریاہ چھِ، اللہ رب العزت بچٲیِن، دھوکہٕ بٲزی تہِ کران۔ نہ، بہٕ چھُس نہٕ سۄ کتھ کران کینٛہہ۔ گوٚو، اِنسان چھُ خیال تھاوان، بار بار دِوان اُکُن نظر، کیٛازِ؟ مُدعا و مقصد چھُ أمِس آسان، أمِس چھُ آسان رۄب یاد دِلس اندر۔ أمِس چھُ آسان خیال کہِ اگر أمِس کمی گٔے، رۄب کرٮ۪م پننہِ دربار پگاہ پکڑ، بہٕ کُس جواب دِمہٕ در دربارِ حضرتِ اللہ جل وعلا؟ گوٚو مُسلمانو، أمِس چھُ یہِ خیال آسان، أمِس چھُ خوف آسان، رۄب گوٚژھُم نہٕ رٹُن۔ گوٚو مُسلمانو، یہِ چھُ بذاتِ خود ذِکرِ اندر، حالانکہِ زبٲنۍ پٮ۪ٹھ اوٚنُے نہٕ أمۍ کینٛہہ۔ یہِ چھُ مرتب ذِکرِ ہُنٛد۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ، یۄس تہِ کانٛہہ ذِکِر أسۍ کرو، أسۍ سمجھو أسۍ کیٛاہ چھِ پران۔ اور أسۍ کرو ذِکِر، چاہے زبٲنۍ سۭتۍ، چاہے دِل تہٕ زبٲنۍ سۭتۍ، یا چاہے دِلہٕ سۭتی یوت۔ لیکن مُسلمانو، خیال تھاو، یہِ کینٛژھا أسۍ ذِکِر پرو، یہِ کینٛژھا ذِکِر أسۍ کرو، تتھ دِمو پننہِ زندگی سۭتۍ تطبیٖق۔ کیٛاہ یِمن چھُنہ غور و فکر تگان کرنُے؟ کیٛاہ یِم چھِنہ وٕچھان، یِم اِنکار کرن وٲلۍ، کہِ اللہ رب العزتن اوس آسمان و زٔمیٖن یکجا تھوٚمُت، یکجا تھوٚمُت؟ اللہ اکبر۔ ففتقناہما، پتہٕ کوٚر اَسہِ یہِ الگ الگ۔ وجعلنا من الماء کل شیء، اور اَسہِ کوٚر پرٛٮ۪تھ کانٛہہ زِندٕ ذُریت آبس پٲدٕ۔ مُسلمانو، أزیُک ساینس تہِ چھُ یی وَنان، حالانکہِ أسۍ چھِنہٕ تَمیُک محتاج کینٛہہ، لیکن ساینس تہِ چھُ آز یی وَنان۔ اِنسانَس منٛز یِم سیلٕز چھِ آسان، سایٹوپلازم، سُہ کیٛاہ آسان؟ سُہ چھُ اصلی آبٕے آسان۔ گوٚو، رۄب چھُ اَسہِ ہیٚچھناوان، مےٚ چھُ پرٛٮ۪تھ کانٛہہ زِندٕ ذُریت پٲدٕ کوٚرمُت آبس۔ گوٚو، بایولجی ہُنٛد کنسپٹ چھُ اَتٮ۪ن، بِگ بینگ تھیوری ہُنٛد کنسپٹ چھُ آسان اَتٮ۪ن۔ گوٚو، ییٚمِس ڈیپتھ نالیج آف ساینس آسہِ، سُہ بَنہِ نہٕ زٕہٕنۍ مُلحِد۔ ہاں، ییٚمۍ سٕنٛز فطرت مسخ آسہِ گٔمٕژ، سُہ کَرِ کُنہِ تہِ اِنکار۔ تٔمۍ سٕنٛز کَتھ چھُس نہٕ بہٕ کَران کینٛہہ۔ گوٚو، مُسلمانو، غور و فکر ییٚلہِ اِنسان چھُنہ کَران، یہِ چھُ ضروٗر نتیٖجَس پٮ۪ٹھ واتان۔ اَتھ چھِ وَنان عربیَس منٛز، "من سجد وجد"۔ دوٚپنَس، ژٕ چھُکھ کھَر۔ اللہ اکبر۔ بعض اوقات چھِ أسۍ سونٛچان، تۄہہِ تہِ آسہِ ذہنَس منٛز، مےٚ باسان، آمُت، أسۍ سونٛچان، یہِ اوس عالمِ دیٖن، أمۍ کیٛازِ ووٚن أمِس اَمہِ آیہِ؟ بظٲہِر پَزِ ہا نہٕ أمِس یہِ وَنُن، ہے، ژٕ چھُکھ کھَر۔ أمۍ کیٛاہ دوٚپ أمِس؟ دوٚپنَس، ہے، ژےٚ کھٔتی نارو لمبکھ، ژٕ وۄزلیوکھ، ژٕ وۄشلیوکھ، ژےٚ پھُٹُے عٲرق۔ دوٚپنَس، ژےٚ کٔرٕتھ نا مےٚ سۭتۍ بے ادبی؟ ژےٚ ؤنِتھ نا یِم الفاظ، ژےٚ دوٚپُتھ ژٕ چھُکھ کھَر؟ دوٚپنَس، اَدٕ مےٚ ووٚنُے ژےٚ، ژٕ چھُکھ کھَر۔ مےٚ نا وۄزُل رنٛگ تہِ کوٚر مےٚ بٕتھِس۔ مےٚ دِژے ژےٚ گرمی تہٕ ژےٚ پھُٹُے عٲرق۔ مےٚ ووٚنُے ژٕ چھُکھ کھَر۔ أمۍ دوٚپ أتنی، "اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔" أمۍ پوٚر بیٚیہِ کلمہٕ، یہِ بنیو بیٚیہِ مُسلمان۔ تۄہہِ کیٛاہ آو سمجھ اَتٮ۪ن؟ تمام قسمٕکۍ تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار۔ یُس تمام کائناتُک تہٕ یکتا معبودِ حقیقی، معبودِ برحق چھُ، یُس تمام کائناتُک تہٕ یکتا نظام چلاون وول چھُ، مدبر اعلیٰ، منتظم اعلیٰ چھُ، یُس تمام انسانیتُک تمام ذرس ذرس چھُ معبودِ حقیقی اور پالن ہار۔ ربِ کائنات واتنٲیِن لاتعداد درود و سلام سانہِ طرفہٕ تمام انبیاء کرام صلوات اللہ علیہم اجمعین۔ بالخصوص ییٚمہِ اُمت کِس رہبر کامل، معلم کائنات، امام اعظم، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن کرو أسۍ آز تھوڑا لب کُشٲیی ذکرس متعلق اور بیٚیہِ یِن اتھ سۭتۍ کینٛہہ چیٖز۔ اللہ رب العزت چھُ بیان کران قرآن حکیمس اندر مشہوٗر آیت بینات، لگ بگ آسہِ سارنٕے یاد۔ اللہ تعالیٰ فرمان، "فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔" رب فرمان کہِ تُہۍ کٔرِو میٲنۍ ذکر، بہٕ کرٕ تُہنٛز ذکر۔ تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تُہۍ یاد۔ اور میون بٔنِو شُکر گُزار، ناشُکری مہٕ کٔرِو۔ مُسلمانو، أسۍ سٲری چھِ زانان کہِ اللہ رب العزت چھُ فرماوان، تُہۍ تھٲیِو مےٚ یاد، بہٕ تھاوہو تُہۍ یاد۔ یعنی انسان مسلمان گژھِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ اللہ رب العزتس یاد تھاوُن۔ اکھ گوٚو، أڑۍ انسان چھِ دپان، اللہ رب العزت بچٲیِن کہِ رب چھا نہ چھا، اللہ تعالیٰ چھا نہ چھا۔ مگر مسلمان چھُ دُنیاہس اندر اللہ رب العزت سُنٛد سُہ مخلوق، ییٚمِس زن اعجاز تہٕ امتیاز، عزتُک دستار چھُ گوٚنٛڈمُت ربِ کائناتن۔ حالانکہ اللہ رب العزت چھُ فرمان، "ولقد کرمنا بنی آدم"، کہِ اَسہِ چھُ تمام آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن عزت کوٚرمُت عطا، وقار کوٚرمُت عطا۔ مگر مسلمانو، ییٚمِس انسان سٕنٛز فطرت مسخ آسہِ نہٕ گٔمٕژ کینٛہہ، اللہ رب العزت سُنٛد یہِ بندٕ مسلمان چھُ دُنیاہس اندر نظر تراوان، یہِ چھُ دُنیاہس اندر وٕچھان پہاڑ، یہِ چھُ وٕچھان دُنیاہس اندر کُلۍ، یہِ چھُ دُنیاہس اندر وٕچھان وُڑوٕنۍ جانور، زٔمیٖنس پٮ۪ٹھ روزن وٲلۍ جانور، یہِ چھُ خۄشکی تہٕ تری اندر وٕچھان جانور، یہِ چھُ ربِ کائنات سُنٛد یہِ نظام وٕچھان آفتابس تہٕ مہتابس، یہِ چھُ تارکن ہُنٛد یہِ نظام وٕچھان، دُہُک تہٕ رٲژ سُنٛد یہِ نظام وٕچھان۔ اور مسلمانو، اکھ انسان چھُ آبس کُن نظر تراوان، آسمانن کُن نظر تراوان اور پننِس وجوٗدس کُن نظر تراوان۔ أمِس چھُ پنٕنۍ اصل فطرت، پنُن وجوٗد گوٲہی دِوان، "ما خلقت ھذا باطلا"۔ اے سانہِ رب، کہِ کٕہٕنۍ تہِ چیٖز چھُتھ نہٕ ژےٚ عبث تہٕ بے مقصد بنوومُت کائناتس اندر۔ گوٚو مسلمانو، اکھ مسلمان چھُ غور و تدبرس کٲم ہٮ۪وان، غور و فکرس کٲم ہٮ۪وان۔ اکھ مسلمان چھُ دُنیاہس اندر تمام مخلوقاتن کُن وٕچھِتھ، أمِس چھُ یاد پٮ۪وان کہِ یِمن مخلوقاتن ہُنٛد چلاون وول، نظام قٲیِم و دٲیِم تھاون وول ییٚمہِ دُنیاہُک چھُ حضرت اللہ جل وعلا۔ مسلمانو، اللہ رب العزت چھُ فرمان، تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تۄہہِ یاد۔ گوٚو، أکِس انسانس گژھِ قدمے قدمس پٮ۪ٹھ آسُن رب ذوالجلال یاد۔ اور اللہ رب العزت کرِ أمِس پنٕنۍ تائید و نصرت عطا۔ مسلمانو، رب کرن بیان کہِ اگر تُہۍ زٔمیٖن چھِو وٕچھان، آسمان چھِو وٕچھان، کُلۍ کٔٹۍ چھِو وٕچھان، نباتات، حیوانات، جمادات چھِو وٕچھان، پننِس پانس کُن چھِو نظر تراوان، اگر نہٕ تۄہہِ امہِ پتہٕ تہِ یاد پیٚیوٕ سُہ یِمن ہُنٛد مالک، یِمن ہُنٛد پٲدٕ کرن وول، رب فرمان، "بل لا یوقنون"، تیٚلہِ چھُو نہٕ تۄہہِ یقیٖن کینٛہہ، تۄہہِ چھُو نہٕ تیٚلہِ بھروسہٕ کینٛہہ۔ معنی تہٕ مفہوم گوٚو مسلمانو، تیٚلہِ چھِ أکِس انسان سٕنٛز، رب بچٲیِن، أکِس مسلمان سٕنٛز یہِ فطرت تہِ مسخ گٔمٕژ۔ گوٚو، اگر نہٕ یِمن تمام دُنیاہس منٛز یہِ نظر ترٲیِتھ یِمن مخلوقاتن کُن تہٕ پتہٕ پیٚیہِ نہٕ أکِس انسانس یاد حضرت اللہ جل وعلا۔ رۄب فرمان کہِ أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي أفلا يؤمنون۔ کیٛاہ یِم اِنکار کرن وٲلۍ چھِنا وٕچھان؟ کیٛاہ یِمن چھُنا اَتھی یِوان؟ کٲفِر چھِنا وٕچھان؟ سُہ اِنسان چھُنا وٕچھان یُس زن رۄبس نِش دوٗر چھُ ژوٚلمُت؟ کیٛاہ تٔمِس چھِنا فِکرے تران کہِ آسمان و زٔمیٖنٕچ مِلاوٹھ ٲس گۄڈٕنٮ۪تھ یکجا؟ یہِ آسمان و زٔمیٖن اوس یکجا، رۄب فرمان، ففتقناهما، اَسہِ کوٚر یہِ الگ الگ۔ اللہ اکبر۔ اور رۄب کران بیان، وجعلنا من الماء كل شيء، کہِ اَسہِ بنوو پرٛٮ۪تھ کانٛہہ جاندار چیٖز آبس۔ گوٚو مُسلمانو، رۄب چھُ غور و فِکرٕچ، غور و تدبرٕچ دعوت دِوان أکِس اِنسانس، أکِس مُسلمانس۔ گوٚو مُسلمان گژھِ یاد تھاوُن، لهم قلوب لا يفقهون بها۔ یِمن چھِ دِل۔ تٔمِس اِنسانس مُتعلق رۄب کران بیان کہِ یُس دُنیاہس اندر آو، أمۍ ترٛٲے قدم دُنیاہس اندر، أمۍ مُژراے أچھ دُنیاہس اندر، یہِ چھُ پنُن پان صحت و سلامت لبان، یہِ چھُ پننہِ أچھ لبان، پنٕنۍ کن لبان، پنُن دِل لبان، لیکن امہِ پتہٕ چھُنہٕ أمِس امہِ دِلہٕ سۭتۍ سونٛچُن تگان کینٛہہ۔ رۄب فرمان کہِ لهم قلوب لا يفقهون بها۔ یِمن چھِ دِل، مگر یِم چھِنہٕ سونٛچان یِمو دِلو سۭتۍ کینٛہہ۔ یہِ یِمن سونٛچُن اوس، یتھ پٮ۪ٹھ غور و تدبر، غور و فکر ٲس کرٕنۍ، تتھ پٮ۪ٹھ چھِنہٕ یِم غور و فکر کران کینٛہہ۔ ولهم أعين لا يبصرون بها۔ یِمن ہے أچھ تہِ چھِ، مگر یِم چھِنہٕ وٕچھان تہِ، یہِ زن وٕچھنہٕ خٲطرٕ ذمہ دار اوس تھوٚومُت رۄبِ کائناتن یہِ اِنسان۔ کہِ أچھو سۭتۍ وٕچھِ ہا اللہ رب العزت سٕنٛز یہِ تخلیٖق تہٕ أمِس پیٚیہِ ہا رۄب یاد۔ سورُے کینٛہہ اکھ اِنسان، اکھ مُسلمان وٕچھان، مگر رۄب نہٕ یاد۔ یہِ دَپان، یہِ بَنیو ہُتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ۔ أمِس نہٕ یادٕے پٮ۪وان کہِ اَتھ منٛز چھُ پٔتۍ کِنۍ تخلیٖق کَرَن وول حضرتِ اللہ جل وعلا۔ رۄب فرمان، ولهم آذان لا يسمعون بها۔ یِمَن چھِ کَن تہِ، مگر کَنو سۭتۍ چھُکھ نہٕ تہِ تَگان بوزُن کینٛہہ، یہِ زَن مطلوب اوس حضرتِ اللہ جل وعلاہَس۔ گوٚو مُسلمانو، رۄب چھُ یِمَن تمام نعمژن ہُنٛد یاد پاوان کہِ یِم کۭژاہ بجہِ نعمژٕ چھِ أکِس اِنسانس۔ اور مُسلمانو، یِمنٕے نعمژن مُتعلق یی پرٛژھنہٕ در دربارِ حضرتِ اللہ جل وعلا کہِ ژےٚ کریایتھا یِم اِنسانا استعمال دُنیاہس اندر؟ اگر ژٕ غور و فکر کریکھ یِمن تمام اعضاہن پٮ۪ٹھ، ژےٚ یی ضروٗر اَتھِ پنُن پالن ہار حضرتِ اللہ جل وعلا۔ ژٕ سمجھہاکھ کہِ یتھ کائناتس چھُ کانٛہہ بناون وول، سُہ چھُ حضرتِ اللہ جل وعلا۔ گوٚو مُسلمانو، غور و تدبرٕچ دعوت چھِ دِوان حضرتِ اللہ جل وعلا کہِ سمجھان ٲسۍزیو، غور و فکر ٲسۍزیو کران، آفٲقی آیاتن پٮ۪ٹھ تہِ اور قرآنی آیاتن پٮ۪ٹھ تہِ ٲسۍزیو غور و تدبر، غور و فکر کران۔ رۄب کران بیان کہِ تُہۍ کٔرِو مےٚ یاد، فاذكروني أذكركم۔ بہٕ تہِ کرہو تۄہہِ یاد، تُہۍ کٔرِو میون ذِکِر، بہٕ کرہو تُہُنٛد ذِکِر۔ اور اَمہِ پتہٕ فرمان رۄب، واشكروا لي ولا تكفرون، کہِ میون بٔنِو شُکُر گُزار، شُکُر أنِو بجا، ناشُکری مہٕ کٔرِو کینٛہہ۔ گوٚو مُسلمانو، اَسہِ چھُ فِکرِ تران ذِکرُک معنی کیٛاہ چھُ۔ اکھ گوٚو زبٲنۍ چھِ أسۍ ذِکِر کران۔ مُسلمانو، دِلہٕ سۭتۍ تہِ چھِ یِوان ذِکِر کرنہٕ اور عملہِ سۭتۍ تہِ چھِ یِوان ذِکِر کرنہٕ۔ مُسلمانو، رۄب چھُ فرمان، والذاكرين الله كثيرا والذاكرات، کہِ واریاہ زیادٕ اللہ تعالیٰ ہس یاد کرن وٲلۍ مرد اور واریاہ زیادٕ اللہ تعالیٰ ہس یاد کرن واجنہِ مستورات، خواتین۔ رۄب فرمان، أعد الله لهم مغفرة وأجرا عظيما۔ رۄب فرمان کہِ مےٚ چھِ اہنٛدِ خٲطرٕ بخشش تھٲومٕژ اور اہنٛدِ خٲطرٕ چھُم اجر عظیم تیار تھوٚومُت۔ مُسلمانو، أسۍ سٲری چھِ زانان، تۄہہِ آسہِ بوٗزمُت، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان کہِ نبی کائنات صلی اللہ علیہ وسلم ہا فرمو، وإن ذكرني في ملأ ذكرته في ملأ خير منهم، کہِ ییٚلہِ ہسا مےٚ اکھ انسان، اکھ میون بندٕ چھُ مجلس اندر یاد کران، بہٕ چھُسن یہِ یِمن ہٕنٛدِ کھۄتہٕ بہتریٖن مجلس اندر یاد کران۔ یعنی ملکن ہٕنٛدۍ، ملائکۃ المقربونن ہٕنٛدِس مجلس اندر چھُ یاد کران أمِس انسانس حضرتِ اللہ، أمۍ سُنٛد تھٮ۪کان، أمۍ سُنٛد ذِکِر کران، یُس زن کائناتس منٛز آسہِ تھٮ۪کان نہٕ رۄبِ کائنات سُنٛد، یُس زن کائناتس اندر آسہِ کبریٲیی تہٕ بڑٲیی بیان کران حضرتِ اللہ جل وعلا سُنٛد۔ مُسلمانو، اللہ رب العزتن چھُ اَسہِ پرٛٮ۪تھ کینٛہہ چیٖز سوٗزمُت۔ یہِ کینٛژھا درکار اوس، یہِ کینٛژھا حاجت اوس، یہِ کینٛژھا ضروٗرت ٲس۔ لیکن مسلمانو، ییٚلہِ تُہۍ أکِس انسانس پرٛژھِو، أکِس مسلمانس پرٛژھِو، ژےٚ کیٛاہ چھُے پرٕ؟ بعض اوقات دَپہِ سُہ، نہ، مےٚ چھُنہٕ کِہیٖنۍ پرٕ، سورُے حظ سوٗزمُت رۄبن، مکان تہِ، دھن دولت تہِ، باغات چھِ، گٲڑۍ تہِ، یا سوٲرۍ تہِ کانٛہہ، اصل پٲٹھۍ حظ کھٮ۪وان چٮ۪وان سورُے رۄبن سوٗزمُت، مگر اکوے چیٖز حظ پرابلم، کہِ دِلُک سکوٗن نہ حظ کینٛہہ۔ دِلُک سکوٗنٕے نہ حظ۔ پرٛٮ۪تھ کینٛہہ دولت آسنہٕ باوجوٗد، پرٛٮ۪تھ کانٛہہ فیسلٹی اویلیبل آسنہٕ باوجوٗد، دِلُک قرار نہٕ کینٛہہ، دِلُک سکوٗن نہٕ کینٛہہ۔ مسلمانو، یہِ أسۍ پران چھِ نا، یہِ کانٛہہ ذِکِر چھُ کران، کانٛہہ انسان چھُ پران لا حول ولا قوة الا باللہ، کانٛہہ انسان چھُ پران سبحان اللہ و بحمدہ سبحان اللہ العظیم، کانٛہہ انسان چھُ پران لا الہ الا اللہ، کانٛہہ انسان چھُ پران اللہ اکبر، سبحان اللہ، الحمد للہ، یا کانٛہہ انسان چھُ پران حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ پران، کران مسلمان ذکر و اذکار، اور مسلمانو ذکر و اذکار ٲسۍزیو کران۔ ہر ہمیشہ گژھِ ذکر و اذکار زبٲنۍ پٮ۪ٹھ جٲری و سٲری تھاوُن۔ مسلمانو تمام ذکر پٔرِتھ چھِ أسۍ تیٚلہِ تہِ آسان زن تہِ رٲمٕتۍ، گُمسُم، بے سکوٗن، بے قرار۔ رۄب فرماوان، الا بذکر اللہ تطمئن القلوب، کہِ خبردار، ذکرِ سۭتی، رۄب یاد کرنہٕ سۭتی چھِ دِلن قرار میلان۔ مگر مسلمانو، أسۍ تہِ ذکر کران، الحمدللہ ثم الحمدللہ، أسۍ تہِ لگ بگ سٲری ذکر کران اللہ رب العزت سٕنٛز، مگر اَسہِ کیٛازِ نہٕ ذکر کٔرِتھ تہِ پتہٕ سکوٗن میلان، اطمینان میلان؟ نتہٕ چھُنہ رۄب دپان کہِ رۄب سٕنٛزِ ذکرِ سۭتی چھُ دِلن قرار تہٕ سکوٗن میلان۔ اَسہِ کیٛازِ نہٕ میلان؟ مسلمانو، تۄہہِ آسہِ پتہ، بہٕ چھُس یاد پاوان۔ اتھ چھُ وجہ کہِ اکھ انسان چھُ پران اللہ اکبر، مگر دُنیاہس اندر ییٚلہِ یہِ زندگی بسر کران، یہِ چھُنہٕ دُنیاہس اندر پریکٹیکلی ماننٕے کہِ رۄب کیٛاہ چھُ ساروی کھۄتہٕ بوٚڑ تہٕ تھوٚد۔ یہِ چھُ پران زبٲنۍ رۄب چھُ بوٚڑ تہٕ تھوٚد، لیکن پریکٹیکلی چھُنہٕ یہِ ماننٕے۔ رۄب گٔیاو بوٚڑ تہٕ تھوٚد، ساروی کھۄتہٕ بوٚڑ مانُن تیٚلہِ، رۄب سٕنٛز کبریٲیی بجا انٕنۍ گٔیے تیٚلہِ، ییٚلہِ اکھ انسان تِمن احکاماتن پٮ۪ٹھ عمل پیرا سپدِ ہا، یِمن احکاماتن ہُنٛد حکم فرمووُس حضرت اللہ جل وعلا۔ گوٚو رۄب بوٚڑ مانُن، اللہ تعالیٰ بوٚڑ مانُن گٔیاو تیٚلہِ، ییٚلہِ اکھ انسان تمام دُنیہکٮ۪ن معاملاتن تہٕ کامٮ۪ن اندر ترجیح دی ہا پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ پننِس پالن ہار حضرت اللہ جل وعلا۔ تیٚلہِ گٔیاو رۄب بوٚڑ مانُن۔ تیٚلہِ گٔیاو پرُن زیٚوِ سۭتۍ اللہ اکبر، دِلس منٛز تصدیق اور عملی طور پریکٹیکلی ہاوُن، آ، میانہِ زندگی اندر اگر خبر تہِ کیٛاہ گژھِ، لیکن میانہِ زندگی اندر چھُ مےٚ گۄڈٕنیتھ ترجیح دِژمٕژ پننِس پالن ہار حضرت اللہ جل وعلا۔ مسلمانو، اکھ انسان چھُ پران سبحان اللہ، پران آسان سبحان اللہ، مگر ییٚلہِ أسۍ پتہٕ وٕچھان، یہِ چھِ زبٲنۍ سبحان اللہ پران، مگر یہِ چھُنہٕ رۄبس ماننٕے پریکٹیکلی طور پاک تہٕ منزہ۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو کہِ یہِ چھُ رۄبس سۭتۍ شرکود کران۔ ییٚلہِ رۄبس سۭتۍ أمۍ شرکود کوٚر، ییٚلہِ رۄبس بغٲر بیٚیہِ سٕنٛز اُمید تہٕ پژھ تہٕ یقیٖن تھاوُن، ییٚلہِ رۄبس بغٲر بیٚیِس رۄب بچٲوِنۍ سجدٕ کوٚرُن تہٕ منٛگہٕ منٛگ کٔرٕن، نذرٕ نیاز چڑھووُن، یہِ چھُ پریکٹیکلی ہاوان کہِ نہ، پاک تہٕ منزہ چھُنہٕ حضرت اللہ جل وعلا۔ گوٚو ییٚلہِ اکھ انسان چھُ پران لا حول ولا قوة الا باللہ، کہِ چھُنہٕ کٲنٛسہِ قوت تہٕ طاقت سوائے حضرت اللہ جل وعلا، قادر مطلق چھُ اکٲے ذات حضرت اللہ جل وعلا۔ گوٚو مسلمانو، یہِ چھُ زبٲنۍ پران اکھ مسلمان، اکھ انسان، مگر عموٗمی طور ییٚلہِ أمۍ سٕنٛز زندگی وٕچھان، یہِ آسان باقین تہِ واریاہ زیادٕ اہمیت دِوان۔ یہِ آسان سمجھان، نہ فلٲنۍ جایہِ میلٮ۪م کینٛہہ نتہٕ کینٛہہ، فستٲنۍ جایہِ میلٮ۪م کینٛہہ نتہٕ کینٛہہ۔ یہِ آسان زندگی اندر پریکٹیکلی طور رۄبس بغٲر بیٚیِس تہِ طاقتور سمجھان۔ یہِ دپان، مےٚ ہسا میلہِ فلٲنۍ جایہِ تہِ تہٕ فستٲنۍ جایہِ تہِ۔ گوٚو مسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ چھِ پران ذِکر زیٚیہِ، أسۍ چھِ ذِکر مانان، ذِکر کران، رۄب یاد کران بعض اوقات، لیکن یہِ ذِکر کرنس چھِنہٕ أسۍ زندگی سۭتۍ تطبیق دِوان کینٛہہ۔ توے چھِ سٲنۍ دِل پریشان، اَسہِ چھُنہٕ سمجھی تران تَمہِ۔ گوٚو ییٚلہِ مُسلمانو أسۍ یہِ پران چھِ، تہِ سمجھاو سون مول موج، سٲنۍ بیٚنہِ، سون بوے، سون بُزرگ سمجھِ ہا کہِ بہٕ چھُس پران اللہ اکبر، بہٕ کیٛاہ چھُس یہِ پران؟ بہٕ چھُس پران لا الہ الا اللہ، بہٕ کیٛاہ چھُس یہِ پران؟ بہٕ چھُس پران سبحان اللہ و بحمدہ، سبحان اللہ العظیم، بہٕ کیٛاہ چھُس پران؟ بہٕ چھُس پران سبحان اللہ۔ بہٕ کیٛاہ چھُس یہِ پران؟ گوٚو ییٚلہِ اَسہِ معنی آسہِ ہا پتہ، مفہوٗمس پٮ۪ٹھ آسہِ ہا نظر، مُسلمانو ضروٗر بخشہِ ہا سٲنِس دِلس اطمینان حضرت اللہ جل وعلا۔ گوٚو مُسلمانو وننُک مُدعا و مقصد چھُ کہِ أسۍ چھِ ذِکِر کران، الحمدللہ، ذِکِر گژھِ کرٕنۍ، پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ گژھِ کرٕنۍ ذِکِر۔ سخ چھُنہٕ کینٛہہ، لیکن انسان گژھِ سوٗنٛچِتھ سمجھِتھ یہِ ذِکِر کرٕنۍ۔ انسان گژھِ سوٗنٛچُن، بہٕ چھُس پران تہٕ بہٕ کیٛاہ چھُس پران۔ ییٚلہِ انسان امہِ انداز چھُنہ غور و فکر کران، سونٛچان کہِ بہٕ کیٛاہ چھُس پران، معنیس تہٕ مفہوٗمس پٮ۪ٹھ چھِس آسان نظر، اللہ رب العزت چھُ أمِس اطمینانِ قلب کران عطا۔ مُسلمانو، أسۍ چھِ نتہٕ وٕچھان، کائناتس اندر چھِ واریاہ ذِکِر کران، اِوٕن کہِ باقٕے لوٗکھ تہِ ذِکِر کران، لیکن مجرداً ذِکِر کران، یعنی زبٲنی یوت۔ قرآن حکیمٕچ تلاوت تہِ کران سُہ زبٲنی یوت، حالانکہِ تتھ تہِ چھُ ثواب، سُہ چھُنہٕ پرواے کینٛہہ۔ انسان گژھِ سونٛچُن کہِ بہٕ کیٛاہ چھُس پران، بہٕ چھُس تلاوت کران، اما بہٕ کیٛاہ پران چھُس؟ رۄب کیٛاہ چھُ مےٚ احکام فرماوان؟ گوٚو انسان گژھِ غور و فکر کرُن۔ نتہٕ آسہِ مُسلمانو بعض اوقات کانٛہہ حافظِ قرآن تہِ، أمِس آسہِ نہٕ پَیی بہٕ کیٛاہ چھُس پران، أمِس آسہِ قرآن حکیم یاد، تَتھ چھُ ثواب، لیکن أمِس آسہِ نہٕ پَیی اما بہٕ کیٛاہ چھُس پران، دِل آسہِ نہٕ أمِس مطمئن کینٛہہ۔ مُسلمانو، أمِس آسہِ تیٚلہِ تہِ دِلس کٲشِر پٲٹھۍ گھبراہٹ، دِل آسہِ زن تہِ ژلان، نہ سکوٗن تہٕ نہ اطمینان، سٲرٕے فیسلٹی آسنہٕ باوجوٗد تہِ۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ کرو اللہ رب العزت سٕنٛز ذِکِر، لیکن اتھ ذِکرِ دِمو پننہِ زندگی سۭتۍ تطبیٖق۔ کہِ یُس بہٕ ذِکِر چھُس کران، اتھ مُطابق چھُسا بہٕ پنٕنۍ زندگی ترٛاوان، اتھ مُطابق چھُسا بہٕ پنٕنۍ زندگی گُزاران۔ گوٚو مُسلمانو، أسۍ چھِ سمجھان تطبیٖق کیٛاہ گٔے دِنۍ؟ یعنی یُس انسان ذِکِر چھُ کران، یہِ گژھِ عملہِ اندر انُن۔ اور مُسلمانو، رۄب یہِ فرمان چھُنہ، "الا بذکر اللہ یطمئن القلوب"، کہِ ہے خبردار، رۄب سٕنٛدِ ذِکرٕ سۭتۍ، یاد کرنہٕ سۭتۍ چھُ دِلن اطمینان میلان۔ مُسلمانو، معنی تہٕ مفہوٗم گوٚو کہِ انسانس گژھِ آسُن وحدانیتس پٮ۪ٹھ رۄب سٕنٛدِس ایمان۔ یہِ گژھِ نہٕ، رۄب کٔرِن رحم، کائناتس اندر بنُن مُلحد، یہِ گژھِ نہٕ ایتھیسٹ بنُن۔ نہ، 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 نہ۔ یُس تہِ انسان رۄبس چھُ انکار کران، یاد تھٲوِزیو، سُہ چھُ دُنیاہُک ساروی کھۄتہٕ بدتریٖن تہٕ کمزور تریٖن انسان۔ سُہ چھُ کم عقل انسان دُنیاہس اندر۔ کیازِ؟ رۄب چھُ پانے کران بیان۔ رۄب کیٛاہ فرمان؟ رۄب فرمان، "ام خلقوا من غیر شیء ام هم الخالقون"۔ کیٛاہ ہے، یِم چھا بغیر کٲنٛسہِ پٲدٕ کرن وٲلۍ سٕنٛدے پٲدٕ گٔمٕتۍ؟ یِم چھا پانے گٔمٕتۍ پٲدٕ؟ یا یِم چھا پننِس پانس پانے پٲدٕ کرن وٲلۍ؟ رۄب فرماوان، "ام خلقوا السماوات والارض"۔ کیٛاہ زٔمیٖن و آسمان، آسمان و زٔمیٖن، یِم چھا یِمو پٲدٕ کٔرمٕتۍ؟ یِم کٔمۍ پٲدٕ کٔرمٕتۍ؟ بل لا یوقنون، رۄب فرمان، بلکہِ یِمن چھُنہٕ ایمان، یِمن چھُنہٕ بھروسہٕ۔ معنی تہٕ مفہوٗم گوٚو، یِم چھِنہٕ فطیٖن کینٛہہ، یِم چھِنہٕ عقل مند کینٛہہ، یِم چھِنہٕ دانشور کینٛہہ، یِم چھِنہٕ ریشنل تہٕ انٹلیکچُول کینٛہہ کائناتس اندر۔ نتہٕ ییٚلہِ انسان غور و فکر چھُ کران، انسانس چھُ پانے فکرِ تران کہِ پانے یِیا وجوٗدس منٛز اکھ چیٖز، کانٛہہ تخلیٖق گژھِ پانے ہنٛگ منٛگے، یوٚتام نہٕ تمیُک بناون وول، پٲدٕ کرن وول موجوٗد آسہِ۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ پرو قرآنِ حکیٖم، أسۍ کرو رۄب سُنٛد ذِکِر، مگر أسۍ آسو غور و فکر کران، غور و تدبر کران، تِکیازِ غور و فکر تہٕ غور و تدبرٕچ دعوت چھُ دِوان کلامِ حکیٖمس اندر حضرت اللہ جل وعلا۔ مُسلمانو، سیدنا معاویہ رضی اللہ تعالیٰ عنہ کرن بیان، تۄہہِ آسہِ بوٗزمُت، بہٕ پَرٕ یاد۔ فرمان کہِ أسۍ ہسا ٲسۍ أکِس مجلس اندر، اکھ حلقہٕ اوس، تتٮ۪ن ٲسۍ أسۍ اللہ رب العزت سٕنٛز تحمید کران، اللہ رب العزت سٕنٛز بزرگی، برتری، بڑٲیی تہٕ کبریٲیی بیان کران۔ أسۍ ٲسۍ رۄب سٕنٛز شُکر گُزٲری بیان کران، اَوٕ موٗجوٗب کہِ اللہ رب العزتن دیُت اَسہِ ایمان اننُک توفیٖق، رۄبن کوٚر اَسہِ ہدایت، اَمے موٗجوٗب ٲسۍ أسۍ رۄب کران وۄنۍ یاد، أسۍ ٲسۍ رۄب سٕنٛز بزرگی برتری کران بیان۔ اور نبی رحمت صلی اللہ علیہ وسلم ہا گُزریو یِمن کِنۍ۔ رسول اللہ صلی اللہ علیہ وسلم ہا فرمو یِمن کہِ رۄب سُنٛد چھُ قسم، تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ تُہۍ کمہِ مُدعا و مقصد خٲطرٕ ییٚتٮ۪ن؟ یِمو دیُت جواب، کہِ أسۍ چھِ اللہ رب العزت سٕنٛز بڑٲیی، کبریٲیی، حمد و ثنا، شُکر بیان کران، اللہ تعالیٰ سُنٛد ذِکر کران۔ کیازِ؟ تِکیازِ اللہ تعالیٰ ہن ہسا تھوٚو اَسہِ پٮ۪ٹھ سٮ۪ٹھاہ بوٚڑ احسان، اَسہِ دیُتُن توفیق، اَسہِ کوٚرُن ہدایت عطا۔ مسلمانو، رسول اللہ صلی اللہ علیہ وسلم فرمو یِمن، اما انی لم استحلفکم تہمۃ لکم ولکنہ آتانی جبرائیل فاخبرنی ان اللہ عز وجل یباہی بکم الملائکہ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو یِمن کہِ مےٚ تھوٚو نہٕ تۄہہِ قسم امہِ موٗجوٗب کینٛہہ کہِ بہٕ چھُسو تۄہہِ نعوذ باللہ اپزیر سمجھان، نہ، سۄ کتھ چھنہٕ، بلکہِ مےٚ نِش آو وٕنۍ جبریل علیہ الصلوۃ والسلام، تِمو دِژ مےٚ خبر کہِ اللہ رب العزت چھُ پننٮ۪ن فرشتن اندر تھکان یِہُنٛد۔ تُہُنٛد ہسا چھُ رۄبِ کائنات ذِکر کران ملکن اندر، ملائکۃ المقربینن اندر چھُ تُہُنٛد ذِکر کران، تُہُنٛد تھکان اور تۄہہِ پٮ۪ٹھ فخر کران حضرت اللہ جل وعلا۔ گوٚو مسلمانو، أسۍ چھِ ییٚتٮ۪ن جمع، أسۍ کَمہِ خٲطرٕ گٔمٕتۍ جمع؟ اکھ گوٚو مثال، نٮ۪مازِ آسن پتہٕ 5 منٹ تہٕ 10 منٹ تہٕ یی کانٛہہ، تتھ چھُنہٕ کانٛہہ فٲیدٕ زیادٕ کینٛہہ۔ بیٛاکھ گوٚو بانگ گٔے، خۄطبہٕ چھُ چلان، انسان گژھِ اَمے ساتہٕ آسُن مسجد منٛز۔ ضروٗری چھُنہٕ یور یُن، یور انسان گژھِ تور، لیکن جمعہ گژھِ اہتمام کرُن۔ واللہ العظیم، ادروایز گژھِ نہٕ نیُن۔ یہِ چھُ پننہِ زندگی ہٕنٛدِ خٲطرٕ۔ تتہِ ہا پچھتاوِ پتہٕ اکھ انسان، تتہِ آسہِ اکھ انسان أکِس أکِس نیکی خٲطرٕ ترسان۔ واللہ العظیم، مسلمانو، سُلے ٲسۍزیو جمعہس یِوان، یور گژھُن آسہِ تور۔ یور گژھُن آسہِ تور، سُلے ٲسۍزیو گژھان، جمعہُک ٲسۍزیو اہتمام کران۔ مسلمانو، أسۍ چھِ ییٚتٮ۪ن جمع، أسۍ کیٛازِ ییٚتٮ۪ن جمع؟ اَسہِ کیٛاہ مُدعا و مقصد؟ رۄبا، أسۍ چھِ گۄناہ گار، أسۍ چھِ کمزور۔ رۄبا، سٲنۍ زندگی کر ٹھیٖک، سٲنۍ اعمال کر ٹھیٖک، اَسہِ کر معاف، اَسہِ کر عفو تہٕ درگُزر۔ رۄبا، اَسہِ کر دیٖن و دُنیا آباد۔ رۄبا، ٲخرتٕچ زندگی کر اَسہِ آباد، دُنیاہس اندر تہِ مہ تھاو بیٚیہِ سُنٛد محتاج۔ گوٚو، أسۍ چھِ مقصد، یہِ چھُ رۄب سُنٛد حُکُم بیٚیہِ۔ أسۍ چھِ یِہوٚے حُکُم ملحوظ نظر تھٲیِتھ رۄب سٕنٛدِ دربار سُلے یُن، بوزان وعظ و تبلیغ، بوزان پنٛد و نصایح، پتہٕ چاہے ونن وول اصل ٲسۍتن، کمزور ٲسۍتن، عٲلم ٲسۍتن یا طالب علم ٲسۍتن۔ گوٚو، أسۍ چھِ بوزان، مُدعا و مقصد چھُ یِہوٚے، رۄب کرِ اَسہِ رستگار دیٖن و دُنیاہس اندر۔ رۄب کرِ اَسہِ معاف، رۄب کٔرِن اَسہِ معاف، رۄب کٔرِن اَسہِ دیٖن و دُنیا آباد۔ گوٚو، یہِ چھُ اَسہِ مُدعا و مقصد۔ مسلمانو، کانٛہہ رۄب سُنٛد کلام وَنُن، نبی رحمت صلی اللہ علیہ وسلم سُنٛد کلام وَنُن، شریعت ہیٚچھِنۍ، باوٕنۍ، کلام اللہٕچ تلاوت کرٕنۍ، یہِ چھُ بذاتِ خود اکھ انسان ذِکرس اندرٕے۔ مسلمانو، ذِکرس چھِ مراتب، درجہِ۔ اکھ ذِکر گوٚو، انسان چھُ زبٲنۍ پران، یہِ تہِ چھُ اکھ درجہِ۔ بیٛاکھ گوٚو، دِلس اندر چھُ أمِس، یہِ تہِ چھُ اکھ درجہِ۔ بہٕ سمجھاو پتہٕ برونٛٹھ کُن انشاءاللہ کِتھ پٲٹھۍ۔ بیٛاکھ گوٚو، یہِ چھُ عملی طور کانٛہہ رٕژ کٲم کرٕنۍ، یہِ تہِ چھُ اکھ درجہِ۔ مسلمانو، بہتریٖن درجہِ چھُ، مرتبہٕ چھُ ذِکرُک، سُہ گوٚو اکھ انسان آسہِ دِل تہِ تہٕ زبٲنۍ تہِ ذِکر کران رۄبِ کائنات سُنٛد۔ دِل تہِ تہٕ زبٲنۍ تہِ آسٮ۪س رۄب یاد۔ یہِ چھُ بہتریٖن درجہِ۔ سُہ گوٚو کِتھ پٲٹھۍ؟ دِلس منٛز آسہِ یہِ تصدیٖق کران، زبٲنۍ آسہِ پران، لیکن أمِس آسہِ پتہ بہٕ کیٛاہ چھُس پران۔ أمِس آسہِ نہٕ کٲشِر پٲٹھۍ گوٚمُت سُہ ہُہ کینٛہہ، لا الہ الا اللہ ہُتہِ نہٕ پَیی أسۍ کیٛاہ چھِ پران، نہ، بلکہِ یہِ آسہِ زبٲنۍ پران، لیکن أمِس آسہِ پتہ بہٕ کیٛاہ چھُس پران۔ یہِ چھُ بہتریٖن درجہِ ذِکرِ ہُنٛد۔ بیٛاکھ گوٚو، بیٛاکھ انسان چھُ زبٲنی یوت پران، یہِ تہِ چھُ صحیح، اَتھ چھُنہٕ پرواے۔ کِتھ پٲٹھۍ؟ اکھ انسان چھُ گٲڑۍ چلاوان، کانٛہہ بایِک چلاوان، امہِ ساتہٕ ہیٚکہِ نہٕ اتھ پٮ۪ٹھ یہِ زیادٕ سوٗنٛچِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ دِلہٕ سۭتۍ یہِ زیادٕ سوٗنٛچِتھ، بلکہِ یہِ تھٲیہِ زبٲنہِ پٮ۪ٹھ۔ کانٛہہ انسان چھُ کانٛہہ کٲم کران، امہِ ساتہٕ ہیٚکہِ زبٲنہِ پٮ۪ٹھٕے تھٲیِتھ۔ یہِ تہِ چھُ اکھ درجہِ ذِکرِ ہُنٛد، یہِ تہِ چھُ ثواب۔ بیٛاکھ انسان چھُ مسلمانو دِلہٕ سۭتۍ یوت۔ کِتھ پٲٹھۍ؟ اکھ انسان چھُ کاربار کران، یہِ چھُ مینان، تولان، زینان، کماوان، کٕنان وغیرہ۔ وۄنۍ چھُ یہِ مثال کینٛہہ تولان یا مینان، یہِ چھُ خیال تھٲیِتھ، زبٲنۍ پٮ۪ٹھ چھُنہٕ أمِس کِہیٖنۍ۔ یہِ چھُ خیال تھٲیِتھ، ترٛکڑ رٔٹِتھ برونٛٹھ کُن یا ڈِجٹل کھنٛڈ چھُ، یہِ چھُ ترٛاوان اکھ پھوٚلا، مثال گنٛڈٕ پھوٚل، ٲلوٕ پھوٚل، روٚنٛٹھ وانٛگُن یا کینٛہہ تہِ۔ یہِ چھُ ترٛاوان، مگر زبٲنۍ پٮ۪ٹھ چھُنہٕ أمِس کِہیٖنۍ۔ یہِ چھُ خیال تھٲیِتھ، یہِ چھُ بار بار دِوان اُکُن نظر۔ یہِ کیٛازِ دِوان بار بار اُکُن نظر؟ تاکہِ برابردی گٔژھ اَتھ گژھٕنۍ۔ میونُے گوٚژھ أمِس کُن علاوٕ گژھُن، نہ کہِ أمِس گوٚژھ کم روزُن میانہِ دٔسۍ۔ واریاہ چھِ، اللہ رب العزت بچٲیِن، دھوکہٕ بٲزی تہِ کران۔ نہ، بہٕ چھُس نہٕ سۄ کتھ کران کینٛہہ۔ گوٚو اِنسان چھُ خیال تھاوان، بار بار دِوان اُکُن نظر، کیٛازِ؟ مُدعا و مقصد چھُ أمِس آسان، أمِس چھُ آسان رۄب یاد دِلَس اندر۔ أمِس چھُ آسان خیال کہِ اگر أمِس کٔمی گٔے، رۄب کَرٮ۪م پننہِ دربار پگاہ پکڑ، بہٕ کُس جواب دِمہٕ در دربارِ حضرتِ اللہ جل وعلا؟ گوٚو مُسلمانو، أمِس چھُ یہِ خیال آسان، أمِس چھُ خوف آسان، رۄب گوٚژھُم نہٕ رَٹُن۔ گوٚو مُسلمانو، یہِ چھُ بذاتِ خود ذِکرِ اندر، حالانکہِ زبٲنۍ پٮ۪ٹھ اوٚنُے نہٕ أمۍ کینٛہہ۔ یہِ چھُ مرتب ذِکرِ ہُنٛد۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ، یۄس تہِ کانٛہہ ذِکِر أسۍ کرو، أسۍ سمجھو أسۍ کیٛاہ چھِ پران۔ اور أسۍ کرو ذِکِر، چاہے زبٲنۍ سۭتۍ، چاہے دِل تہٕ زبٲنۍ سۭتۍ، یا چاہے دِلہٕ سۭتی یوت۔ لیکن مُسلمانو، خیال تھاو، یہِ کینٛژھا أسۍ ذِکِر پرو، یہِ کینٛژھا ذِکِر أسۍ کرو، تتھ دِمو پننہِ زندگی سۭتۍ تطبیٖق۔ مُسلمانو، بہٕ ونہٕ تۄہہِ کہِ یُس یہِ ذِکِر کرن وول چھُ آسان، أمِس چھُ سٮ۪ٹھاہ زیادٕ درجہِ، سٮ۪ٹھاہ زیادٕ عظمت، سٮ۪ٹھاہ زیادٕ عزت و وقار کران عطا حضرتِ اللہ جل وعلا۔ أمۍ سٕنٛدۍ درجات چھِ بُلند یِوان کرنہٕ۔ مُسلمانو، بہٕ کیٛازِ چھُس تۄہہِ ونان ذِکِر کرو أسۍ، مگر أسۍ سمجھو أسۍ کیٛاہ چھِ پران۔ یہِ چھُ اہم۔ مجردنٕے یوت کرو نہٕ أسۍ ذِکِر کینٛہہ۔ أسۍ پرو قرآن، تعلیٖمی طور پہ کرو تلاوت تہٕ بس، نہ، اتھ پٮ۪ٹھ کرو غور و تدبر تہِ۔ أسۍ پرو اللہ اکبر، أسۍ پرو لا الہ الا اللہ، أسۍ پرو سبحان اللہ، أسۍ پرو سبحان اللہ و بحمدہ سبحان اللہ العظیم، أسۍ پرو لا الہ الا اللہ، أسۍ پرو لا حول ولا قوة الا باللہ۔ لیکن اتھ دِمو پننہِ زندگی سۭتۍ تطبیٖق، پننہِ زندگی اندر اپناوو پریکٹیکلی طور۔ اور مُسلمانو، ییٚلہِ اکھ اِنسان چھُنہ یِمن الفاظن سمجھان اصل پٲٹھۍ، غور و فکر کران یِمن الفاظن پٮ۪ٹھ، یِم زن ذِکرس منٛز آمٕتۍ چھِ، کہِ بہٕ کیٛاہ چھُس پران، أمِس اِنسان سٕنٛز کیفیتٕے چھِ تبدیٖل گژھان۔ تُہۍ دٔپِو کِتھ پٲٹھۍ؟ مثال، تۄہہِ آسہِ بوٗزمُت تہٕ بہٕ تھاوٕ یاد۔ تۄہہِ آسہِ بوٗزمُت بو علی سینا، ابو علی سینا ٲسۍ أمِس اصل مےٚ ناو۔ یہِ اوس مُسلمان گرُک۔ آز تہِ چھِنہ واریاہ مُسلمان گرکی تہٕ پتہٕ بنان مُلحد۔ حالانکہِ تِمن چھنہٕ کانٛہہ دٔلیٖل آسان، کیٛازِ تِمن چھُنہٕ آسان قرآن حکیٖمس پٮ۪ٹھ نظرٕے، نتہٕ چھُ قرآن حکیٖم بار بار ونان، "اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناہما وجعلنا من الماء کل شیء حی افلا یؤمنون۔" یا نبی اللہ صلی اللہ علیہ وسلم، کیٛاہ یِمن چھُنہ غور و فکر تگان کرنُے؟ کیٛاہ یِم چھِنہ وٕچھان، یِم اِنکار کرن وٲلۍ، کہِ اللہ رب العزتن اوس آسمان و زٔمیٖن یکجا تھوٚمُت، یکجا تھوٚمُت؟ اللہ اکبر۔ ففتقناہما، پتہٕ کوٚر اَسہِ یہِ الگ الگ۔ وجعلنا من الماء کل شیء، اور اَسہِ کوٚر پرٛٮ۪تھ کانٛہہ زِندٕ ذُریت آبس پٲدٕ۔ مُسلمانو، أزیُک ساینس تہِ چھُ یی وَنان۔ حالانکہِ أسۍ چھِنہٕ تَمیُک محتاج کینٛہہ، لیکن ساینس تہِ چھُ آز یی وَنان۔ اِنسانَس منٛز یِم سیلٕز چھِ آسان، سایٹوپلازم، سُہ کیٛاہ آسان؟ سُہ چھُ اصلی آبٕے آسان۔ گوٚو، رۄب چھُ اَسہِ ہیٚچھناوان، مےٚ چھُ پرٛٮ۪تھ کانٛہہ زِندٕ ذُریت پٲدٕ کوٚرمُت آبَس۔ گوٚو، بایولجی ہُنٛد کنسپٹ چھُ اَتٮ۪ن، بِگ بینگ تھیوری ہُنٛد کنسپٹ چھُ آسان اَتٮ۪ن۔ گوٚو، ییٚمِس ڈیپتھ نالیج آف ساینس آسہِ، سُہ بَنہِ نہٕ زٕہٕنۍ مُلحد۔ ہاں، ییٚمۍ سٕنٛز فطرت مسخ آسہِ گٔمٕژ، سُہ کَرِ کُنہِ تہِ اِنکار۔ تٔمۍ سٕنٛز کَتھ چھُس نہٕ بہٕ کَران کینٛہہ۔ گوٚو، مُسلمانو، غور و فکر ییٚلہِ اِنسان چھُنہ کَران، یہِ چھُ ضروٗر نتیٖجَس پٮ۪ٹھ واتان۔ اَتھ چھِ وَنان عربیَس منٛز، "من سجد وجد"۔ یُس اِنسان سجدٕ چھُ کَران، یُس اِنسان جُکان چھُ رۄبَس برونٛٹھ کَنہِ، یُس اِنسان کھوج چھُ کَران، یُس اِنسان واریاہ زیادٕ تقدوس اندر چھُ آسان، جدوجہد چھُ کَران، اللہ رب العزت چھُ تٔمِس دِوان ضروٗر۔ گوٚو، یُس ہدایتُک آسہِ نا متلاشی، تٔمِس کرِ ضروٗر ہدایت حضرتِ اللہ جل وعلا۔ یُس آز چھُنہ ونان، ہے، سوشل میڈیاہس پٮ۪ٹھ چھُ ہُہ تہِ، یہِ تہِ، یہِ تہِ، ہُہ تہِ، سمجھی چھُنہٕ تران، اما کُس چھُ صحیح، کُس کیٛاہ چھُ ونان۔ یہِ چھُ مغالطہٕ، واللہ العظیم۔ اتھ دُنیاہس منٛز تہِ لٲگۍ زِ ہا تیٚلہِ یِہوٚے اَنُن۔ دُنیاہس منٛزٕے چھُکھ ژےٚ، ییٚلہِ ژےٚ کینٛہہ چھُے آسان کرُن، ژٕ چھُکھ زبردست مشورٕ کران، واریاہ سٹرگل کران تمہِ خٲطرٕ، نہ صحیح کیٛاہ گژھٮ۪م۔ دیٖنس تہِ لٲگۍ زِ ہا یِہوٚے اَنُن، کہِ دیٖن یُس بایی تہِ تٔمۍ سُنٛد رٹکھ؟ نہ، نہ، نہ۔ وٕنکٮ۪ن چھِ یِوان یِمن ہیڈن پٮ۪ٹھ، یِمن خطبہٕ ہیڈن پٮ۪ٹھ دھوکہٕ دِنہٕ واریاہ زیادٕ۔ تُہۍ چھِو وٕچھان حالس منٛزٕے، أڑٮ۪ن چھُ تیوٗتاہ زیادٕ دٮ۪ماغٕے ڈلیومُت، تِم کیٛاہ چھِ کران یتھ ممبرِ پاکس سۭتۍ گُستٲخی۔ اور برونٛٹھ کنہِ کٕم چھِ پتہٕ آسان بوزن وٲلۍ، انسان چھُ گژھان حٲران۔ کیٛاہ تِم چھِنہ انسانٕے آسان؟ کِنہٕ تِم چھِ آسان تِمے یِمن رۄبن ووٚن، "لہم قلوب لا یفقہون بہا"، یِمن چھِ دِل مگر دِلہٕ چھِنہٕ یِم سمجھان۔ "ولہم اعین لا یبصرون بہا"، یِمن چھِ أچھ فرمووُن چھُنہٕ اَتھِ یِوان، یہِ وٕچھُن اوس، تہِ چھُنہٕ وٕچھنُے۔ ولهم آذان لا يسمعون بها، یِمَن ہے کَن تہِ دِتمٕتۍ رۄبَن، مگر یِمَن نہٕ تَگان کَنو تہِ بوزُن۔ گوٚو مُسلمانو، غور و فِکر چھُ رۄبِ کائنات اَمِچ دعوت دِوان، غور و فِکرٕچ دعوت۔ مُسلمانو، گوٚو ییٚلہِ اِنسان سَنان چھُ، ییٚلہِ اِنسان جدوجہد چھُ کران دُنیاہَس اندر، یہِ چھُ سُہ چیٖز لبان، أمِس چھُ میلان سُہ چیٖز۔ دیٖنَس منٛز تہِ گژھِ یِہوٚے جدوجہد کرٕنۍ۔ دیٖنَس منٛز گژھِ نہٕ دَپُن یہِ مۄکلیو آز یہِ آرگیوٗ۔ دیٖنَس منٛز گژھِ نہٕ دَپُن، ہے، ہُہ تہِ چھُ وَنان قرآن حدیث، یہِ تہِ چھُ وَنان قرآن حدیث۔ وۄنۍ مانا بہٕ ہُمۍ سُنٛد کِنہٕ ییٚمۍ سُنٛد؟ دُنیاہَس منٛز تہِ چھِ ہُہ اَکھ کمپنی، یہِ بیٛاکھ کمپنی۔ تَتٮ۪ن کیٛازِ چھے پرکھ تَگان کَرٕنۍ؟ مُسلمانو، اَصٕل پٲٹھۍ ٲسۍزیو، ریشنل گژھِ بَنُن مُسلمان۔ مُسلمان چھُ ریشنل، یہِ چھُنہٕ أچھ ٹُوِتھ رَٹان کٲنٛسہِ ہٕنٛز کَتھ کینٛہہ۔ گوٚو مُسلمان گژھِ غور و فِکرَس کٲم ہیوٚن۔ بہرحال، مُسلمانو، وَننُک مُدعا و مقصد اوس کہِ ذِکِر یۄس چھَنا، اَتھ ذِکرِ گژھِ تطبیٖق دِنۍ پننہِ زندگی اندر۔ یُس یہِ بو علی سینا اوس، فادر آف میڈِسن تہِ چھِ أمِس وَنان۔ تُہۍ وٕچھِو، یِم زَن دُنیاہَس اندر بَجہِ بَجہِ میڈِکل لیبارٹری چھِ، تِمَن منٛز وٕچھِو تُہۍ ضروٗری أمۍ سُنٛد تہِ کنٹریبیوٗشن، ضروٗری۔ یہِ اوس کَمہِ گَرُک؟ مُسلمان گَرُک اوس یہِ۔ لیکن وقتی طور گوٚو أمِس فطوٗر کینٛہہ تہٕ ذہنَس اندر۔ کٲشِر پٲٹھۍ وَنو أسۍ یی، وقتی طور أمِس گٔے فطرتٕے مسخ۔ أمۍ دوٚپ، یہِ کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ فرمان، "ألا بذكر الله تطمئن القلوب"، کہِ ہے خبردار، رۄب سٕنٛدِ ذِکرِ سۭتۍ چھُ دِلن اطمینان تہٕ قرار میلان۔ أمۍ دوٚپ، یہِ کیٛاہ گوٚو پَرُن سبحان اللہ، اللہ اکبر، الحمدللہ، یہِ کٔرِو بنٛد، یہِ کٔرِو سورُے بنٛد، اَمہِ سۭتۍ چھُنہٕ فٲیدٕ، نعوذ باللہ، کینٛہہ۔ أمۍ دوٚپ کہِ اَتھ پٮ۪ٹھ چھُنہٕ وقت ضایع کَرُن، بٔلۍ نعوذ باللہ۔ مگر مُسلمانو، یہِ چھُ اَکہِ ساتہٕ پَکان پَنُن ڈاکٹری ٹیٖم ہٮ۪تھ، بوٗزیو وارٕ، حالانکہِ تۄہہِ آسہِ بوٗزمُت بیان۔ یہِ چھُ پَکان پَنُن ڈاکٹری ٹیٖم ہٮ۪تھ، أکِس جایہِ چھُ یہِ وٕچھان أکِس عالمَس تبلیٖغ کَران، خطاب کَران۔ تِم یِمَے فرمان، "ألا بذكر الله تطمئن القلوب"، کہِ ہے خبردار، اللہ رب العزت سٕنٛدِ ذِکرِ سۭتۍ چھِ میلان دِلن قرار۔ أمۍ دوٚپ، تَلہٕ أمِس ہٮ۪مہٕ ہا بہٕ خبر، أمِس مولوی صٲبَس، یہِ کیٛاہ وَنان؟ قرار میلہِ دِلن، دِل گژھن صحیح، دِلن ہٕنٛدۍ دٲدۍ گژھن دوٗر، یہِ کیٛاہ وَنان یہِ؟ أمۍ دوٚپ، کٲشِر پٲٹھۍ چھِ أسۍ وَنان کہِ دِلَس چھُ دود، اَتھ چھُ دوا کھیوٚن، اَتھ چھُ ٹیسٹ کَرُن، اَتھ چھُ علاج کَرُن۔ ہارٹَس چھُ دود کٲنٛسہِ، أمِس چھُ اَتھ علاج کَرُن۔ یہِ چھُ یی وَنان۔ دوٚپنَس، ہے، ژٕ کیٛاہ وَنان یہِ؟ لُکھ چھِکھ ڈُلہٕ ژھٕنان، کٲشِر پٲٹھۍ لُکھ چھِکھ گُمراہ کَران۔ اَہن سا، کٲنٛسہِ آسہِ دود، تٔمِس چھُ علاج کَرُن، تٔمِس چھُ دوا کھیوٚن۔ یہِ چھُ پوٚز تہِ، یہِ چھُ اَسہِ دیٖنٕے ہیٚچھناوان۔ أمۍ دوٚپُس، أمۍ عالمَن دوٚپنَس، ژٕ سَمجھکھ نہٕ یہِ کینٛہہ۔ کیٛاہ؟ دوٚپنَس، "أنت الحمار لا تفهم كيف يشفي الله"۔ دوٚپنَس، ژٕ چھُکھ کھَر۔ ژٕ کَتہِ سَمجھکھ کِتھ پٲٹھۍ چھُ رۄب اَمہِ سۭتۍ شِفا سوزان؟ مُسلمانو سَمجھزیو، سَمجھزیو۔ دوٚپنَس، ژٕ چھُکھ کھَر۔ اللہ اکبر۔ بعض اوقات چھِ أسۍ سونٛچان، تۄہہِ تہِ آسہِ ذہنَس منٛز، مےٚ باسان، آمُت، أسۍ سونٛچان، یہِ اوس عالمِ دیٖن، أمۍ کیٛازِ ووٚن أمِس اَمہِ آیہِ؟ بظٲہِر پَزِ ہا نہٕ أمِس یہِ وَنُن، ہے، ژٕ چھُکھ کھَر۔ مگر أمۍ ووٚن أمِس، دوٚپنَس، ژٕ چھُکھ کھَر، ژٕ سَمجھکھ نہٕ۔ أمِس کیٛاہ گٔے کٲم؟ کٲشِر پٲٹھۍ سَمجھاو بہٕ، ییٚلہِ اِنسانَس شرارت چھِنہ کھسان، أمِس کیٛاہ گژھان؟ ییٚلہِ اِنسانَس شرارت چھِ کھسان، أمِس چھُ بُتھ وۄزلان۔ مُسلمانو، یِژھٕے ہِش سردی ہِش ٲس موسم، أمِس وۄزلیو بُتھ، أمِس پھوٚٹ عٲرق۔ کیٛازِ؟ اَکھ گوٚو کُنہِ سٕنٛز گژھِ کٲنٛسہِ اِنسَلٹ، سُہ چھُنہٕ تیوٗت مسلہٕ۔ بیٛاکھ گوٚو أمِس ٲسۍ باقٕے سٲتھی سۭتۍ، أمِس گٔے نہٕ یہِ حقارت، أمِس گٔے کٲشِر پٲٹھۍ بے عزتی، اللہ رب العزت بچٲوِن۔ أمِس پھوٚٹ عٲرق، أمِس وۄزلیو بُتھ، نارٕ لمبکھ کھٔتۍ أمِس۔ أمۍ مولوی صٲبن ووٚن أمِس، أمۍ عالمن دوٚپنس، "ہے، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ وۄزلیوکھ، ژےٚ آوُے عٲرق؟" مُسلمانن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو بۄن بۄن پہن۔ أمۍ کیٛاہ دوٚپ أمِس؟ دوٚپنس، "ہے، ژےٚ کھٔتی نارٕ لمبکھ، ژٕ وۄزلیوکھ، ژٕ وۄشلیوکھ، ژےٚ پھُٹُے عٲرق۔" دوٚپنس، "ژےٚ کٔرٕتھ نا مےٚ سۭتۍ بے ادبی؟ ژےٚ ؤنِتھ نا یِم الفاظ، ژےٚ دوٚپُتھ ژٕ چھُکھ کھر؟" دوٚپنس، "ادٕ مےٚ ووٚنُے ژےٚ ژٕ چھُکھ کھر۔ مےٚ نا وۄزُل رنٛگ تہِ کوٚر مےٚ بٕتھِس۔ مےٚ دِژے ژےٚ گرمی تہٕ ژےٚ پھُٹُے عٲرق۔ مےٚ ووٚنُے ژٕ چھُکھ کھر۔" أمۍ دوٚپ، "اتنی اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔" أمۍ پوٚر بیٚیہِ کلمہٕ، یہِ بنیو بیٚیہِ مُسلمان۔ تۄہہِ کیٛاہ آو سمجھ اَتٮ۪ن؟ أمۍ ووٚن نہٕ باقٕے کِہیٖنۍ، یُتُے ووٚننس، ہے، مےٚ کوٚرے ژےٚ بٕتھِس وۄزُل رنٛگ، مےٚ دِژے ژےٚ گرمی کُنہِ سۭتۍ تہٕ ژےٚ پھُٹُے عٲرق، مےٚ ووٚنُے ژےٚ ژٕ چھُکھ کھر۔ أمۍ پوٚر کلمہٕ۔ اَسہِ کیٛاہ فِکرِ تران؟ مُسلمانو، أمۍ سمجھ یہِ لفظ کھر، أمۍ کیٛاہ ووٚن مےٚ؟ اور أمۍ سٕنٛز کیفیتٕے گٔے تبدیٖل۔ اللہ اکبر۔ أمۍ سمجھ کہِ أمۍ کیٛاہ ووٚن مےٚ یہِ، أمۍ سمجھ یہِ۔ اور أمِس کھٔتۍ نارو لمبک بٕتھِس، أمِس پھُٹ عٲرق، سردی اندر پھُٹ أمِس عٲرق۔ گوٚو کر؟ ییٚلہِ أمۍ سمجھ کہِ أمۍ کیٛاہ ووٚن مےٚ۔ مُسلمانو، تِتھے پٲٹھۍ یُس انسان قرآن حکیٖم یہِ ذِکر سمجھِ نا، تٔمۍ سٕنٛز زندگی بدلہِ سٲرٕے۔ تٔمۍ سٕنٛز زندگی بدلہِ سٲرٕے۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ، حالانکہ اتھ چھِ ڈِٹیل، لیکن تیوٗت ٹایم چھُنہٕ وٕنکیٚن کینٛہہ۔ وننُک مُدعا و مقصد چھُ کہِ اکھ انسان، اکھ مُسلمان یس تہِ ذِکر آسہِ نا کران، یُس تہِ قرآن آسہِ نا پران یا کانٛہہ تہِ ذِکر آسہِ پران، یہِ آسہِ یاد تھاوان امیُک مفہوٗم کیٛاہ چھُ، امیُک معنی کیٛاہ چھُ، اور پتہٕ آسہِ یہِ اتھ پریکٹیکلی طور پننہِ زندگی اندر تطبیٖق دِوان، یہِ آسہِ زندگی اندر یہِ پریکٹیکلی طور ہاوان۔ تُہۍ وٕچھِو سٲنۍ زندگی بدلیا کِنہٕ نہٕ رۄب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ نتہٕ چھِ واریاہ أسۍ پران، أسۍ چھِ أکسٕے شاہس منٛز پران سٲرٕے ذِکر، لیکن اَسہِ چھَنہٕ پتہ آسان بعض اوقات، اَسہِ چھِ آسان حرف تہِ ہورٕ یورٕ چینج گٔمٕتۍ، أسۍ چھِ آسان بعض اوقات رۄب کٔرِنۍ ہور کران، لیکن اَسہِ چھَنہٕ پَیی آسان۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ، یِم سٲنۍ بُزرگ چھِ ذِکر و اذکار کران، سٲنۍ ماجہِ بیٚنہِ چھِ ذِکر و اذکار کران، سٲنۍ بٲے چھِ ذِکر و اذکار کران، سٲری مُسلمان گژھن کرٕنۍ ذِکر و اذکار، لیکن سۭتۍ گژھِ یاد تھاوُن کہِ یہِ أسۍ ذِکر و اذکار کرو، أسۍ وٕچھو امیُک معنی کیٛاہ چھُ۔ اگر نہٕ مےٚ پتہ چھِ پانس کینٛہہ، بہٕ پرٛژھٕ پننِس گرِکِس بٲژس، بہٕ پرٛژھٕ پننہِ کورِ، بہٕ پرٛژھٕ پننِس نیٚچوِس۔ او، بہٕ چھُس یِتھ پٲٹھۍ پران، اللہ اکبر، سبحان اللہ، الحمدللہ، لا حول ولا قوة الا باللہ، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ مےٚ ووٚن تہٕ امیُک معنی تہٕ مفہوٗم چھُ کیٛاہ؟ تُہۍ وٕچھِو مُسلمانو، أکِس اِنسان سٕنٛدِس دِلس اندر چھِ رۄب سٕنٛز عظمت گژھان اُجاگر، اور أکِس اِنسان سٕنٛدِس دِلس اندر چھِ عظمت گژھان اُجاگر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ کیٛازِ؟ تِموٕے ہٲو یہِ ذِکر، پننہِ ذِکر نہٕ، تِموٕے بٲو یہِ ذِکر، تِموٕے ہیٚچھنٲو پنٕنۍ اُمت ذِکر کہِ کیٛاہ پٔرِو تُہۍ، اور مسنوٗن کلمات تہِ ہیٚچھنٲے۔ گوٚو مُسلمانو، ذِکرِ گژھِ اکھ اِنسان، اکھ مُسلمان تطبیٖق دیُن پننہِ زندگی سۭتۍ۔ أقول قولي هذا.